دوٚپمو حظ، ٹھیٖک پٲٹھۍ چھِو حظ، اَصٕل پٲٹھۍ چھِوٕ؟ مےٚ حظ بوٗزُم یہِ صٲیمہ جان چھِ آمٕژ واپَس، بہٕ حظ آیَس أہٕنٛدے موٗجوٗب، نہ حظ أمِس تہِ حظ گٔیَم زٕ رٮ۪تھ وٕچھنَسٕے۔ مےٚ حظ دوٚپ بہٕ کَرٕ أمِس سۭتۍ مُلاقات۔ نہ حظ، ٹھیٖک پٲٹھی چھِ حظ، اَصٕل پٲٹھی چھا صٲیمہ جان؟ دوٚپمَے کورِ، کیٛاہ وَنَے تہٕ کوٗتاہ وَنَے، بوزتھا۔ برونٛٹھ ہے ٲسۍ لُکھ، تِم ہے ٲسۍ کورٮ۪ن دفناوان زِندَے۔ مگر آزَے چھِ زِندٕ تھٲیِتھ تہِ ژھٕنان مٲرِتھ أکِس کورِ۔ کَتھٕ ہے چھِس تِژھ دِوان دٲرِتھ، زَن چھِ آسان تیٖر دِوان دٲرِتھ تٕہٕنٛدِس سیٖنَس منٛز، بوزتھا۔ اگر کوٗر کینٛہہ تہِ کَرِ نہ، تٔمِس ہے چھِ تَمہِ پَتہٕ تہِ وَنان، "ژےٚ کوٚرُتھ ہُہ، ژےٚ کوٚرُتھ یہِ، ژےٚ توٚگُے نہٕ کِہیٖنۍ نہٕ"، بوزتھا۔ نا، کیٛاہ وَنَے؟ اَسہِ ہے دِژے تَتھ گَرَس منٛز پَنٕنۍ کوٗر، اَسہِ ہے دَپیو سٲنۍ صایمہ جان روزِ خۄش۔ مگر کیٛاہ وَنَے، تِم تہِ ہے درٛاے تِتھی۔ تِم تہِ ہے درٛاے یَتھ زمانَس یہِ بے غٲرت، بوزتھا۔ جٲہِل تہٕ اَن پَڑھ، پٔرۍ پٔرۍ ہے اَن پَڑھ، بوزتھا، بیٚیہِ نہ کِہیٖنۍ۔ برونٛٹھ ییٚمہِ ساتہٕ کورٮ۪ن ٲسۍ نہ ماران کورِ، پَتَے آو سون ٹوٹھ نبی صلی اللہ علیہ وسلم، بوزتھا۔ تٔمۍ ہے دیُت کورٮ۪ن سُہ درجہٕ، تٔمۍ ہے ووٚن کورِ چھِ برابر، بوزتھا۔ یُتھ حق لڑکن چھُ مِلان، تیُتھ گوٚژھ کورٮ۪ن تہِ مِلُن۔ مگر یہِ معاشرٕ ہے چھُ تھاوان کورٮ۪ن پننٮ۪ن کھۄرن تل، بوزتھا۔ یِم ہے چھِ یِمن بس نوکرانۍ زانان۔ زاے کٲنٛسہِ کوٗر، سُہ چھِ دِوان ڈٮ۪کس ژنجہِ زِ مےٚ کیٛازِ زاے کوٗر، بوزتھا۔ یِم ہے چھِ دَپان، اَسہِ گٔژھ نہٕ کورٕے زٮ۪وٕنۍ تہٕ اَسہِ گوٚژھ لڑکہٕ زٮ۪وُن۔ کیٛاہ وَنہٕ بہٕ یِمن؟ بہٕ حظ چھَس دَپان، کیٛاہ کَرِ اللہ تعالیٰ ہے چھُ اَسہِ پٮ۪ٹھ اَوَے ناراض، بوزتھا کورے۔ دوٚپمو حظ، آنٹی جی، سۄ کَتہِ چھِ وۄنۍ صٲیمہ جان؟ صٲیمہ جان کَتہِ؟ بہٕ حظ گژھٕ ہا تٔمِس نِش، بہٕ حظ کَرٕ تٔمِس سۭتۍ کَتھ، آنٹی جی۔ ہے، دوٚپمو حظ، بہٕ حظ ٲسٕس سونٛچان زِ اگر سون نیٚچُو واپس آو نیٚبرٕ پٮ۪ٹھ، نہ حظ ٲخٕر ژھانٛڈِ سُہ پننہِ خانٛدارنہِ۔ بہٕ حظ چھُس دَپان، سُہ دَپہِ نہ زِ میٲنۍ خانٛدارِنۍ کَتہِ تھٲوٕ، دۄن رٮ۪تَن تہِ دَرے نہ سۄ یَتھ گَرَس منٛز۔ بہٕ حظ چھُس دَپان، أسۍ کُس جواب دِمو تٔمِس؟ ہاں؟ ہتاو تلاو تراو ژھۄٹراو، کتھ چھِ تھٲمٕتۍ تفریق تہٕ غم۔ ونوسو زِ سۄ ژٔج پانے، تٔمِس لوٚگ نہٕ یہِ گرے تہٕ وۄنۍ کیٛاہ ونو، بوزتھا۔ پتہٕ کیٛاہ ہو کرِ سُہ، نو ژٕ چھُکھ زیادے کھوژان۔ نو امہِ موٗجوٗب ہو ژھٕنۍ ییٚتہِ سۄ اسہِ کٔڑِتھ، اسہِ ہو دوٚپ توتٮ۪ن پونٛسہٕ اورٕ، بیٚیہِ نو کینٛہہ پریشر ییٚلہِ تٔمِس تُہنٛدِس مٲلِس پیٚیہِ، سُہ ہو انہِ پانے پونٛسہٕ، بوزتھا۔ ژٕ چھُکھ نا چور؟ ژےٚ تہِ ما توٚگی تٔمِس آز تام یِمن دۄن رٮ۪تن منٛز تِم باقٕے پونٛسہٕ تہِ ہٮ۪نۍ کِہیٖنۍ۔ وۄنۍ انہِ سُہ کوٗر تہِ پانے واپس تہٕ بیٚیہِ انہِ پونٛسہٕ تہِ، بوزتھا۔ ژٕ چھُکھ باورٕ، مہ آس یوٗتاہ سونٛچان۔ ہے، چٲنۍ کتھ تہِ حظ چھِ پوٚز، مگر ٲخٕر سونٛچُن حظ چھُ پٮ۪وان۔ پگاہ اگر نیٚچوٗ واپس یی ہا، سُہ زن ژھانٛڈِ ہا پننہِ خانٛدارنہِ، نہ حظ تہٕ أسۍ کیٛاہ جواب دِمہاو تٔمِس؟ اَمے موٗجوٗب حظ، اَمے موٗجوٗب اوسُس پریشان۔ اَدٕ حظ ٹھیٖک حظ چھُ، بہٕ تہِ کیٛاہ حظ ہٮ۪کہٕ وۄنۍ ؤنِتھ، تۄہہِ تہِ حظ ووٚنوٕ اَصٕل مشورٕ۔ ناو میٲنِس مشورس چھا کینٛہہ وَنُن؟ میٲنِس ہاکس چھا پاکھ دِنٕچ ضروٗرت؟ ژٕ چھُکھ کران تِم کلام، بہٕ چھَس دَپان کُنہِ ساتہٕ بہٕ پھاٹراوہے ژےٚ شِکم، بوزتھا۔ واے میانہِ خۄدا صٲبا، اَسہِ کورٮ۪ن کُس یوٗتاہ بوٚڑ خطا آسان زِ اَسہِ سۭتۍ چھُ یِوان یوٗتاہ بُرٕ سلوٗک کرنہٕ۔ میانہِ خۄدا صٲبا، یِمو کیٛازِ مشروو، یِمو مُسلمانو کیٛازِ مشروو یہِ دیٖن اسلام؟ حضور صلی اللہ علیہ وسلمن ہٕنٛز کتھٕ، تِم حدیث، تِم آیتہٕ مُبارک سٲلِم، یِمو کیٛازِ مشروو سُہ؟ یِم کیٛازِ چھِ کٲفرن ہٕنٛدِ کھۄتہٕ بدتر بنیمٕتۍ میانہِ خۄدا صٲبا؟ میانہِ خۄدا صٲبا، اَسہِ کُس گۄناہ آسان اَسہِ کوریو کوٚرمُت؟ میانہِ خۄدا صٲبا، سٲنۍ غلطی کیٛاہ چھِ آسان؟ صٲیمہ جانا، سٲنۍ غلطی نہ چھنہٕ کِہیٖنۍ نہٕ، بوٗزتھا، لٔجیا پنٕنۍ آنٹی بلاے۔ سٲنۍ غلطی نہ چھنہٕ کِہیٖنۍ تہِ۔ یہِ حظ چھِ آز کل کٮ۪ن مُسلمانن پیوٚمُت أچھن پٮ۪ٹھ پردٕ۔ بوٗزتھا، پونٛسہٕ ییٚلہِ أچھن چھِنہ بٕتھِ یِوان، تتہِ نہ چھِنہٕ پتہٕ أتھۍ یِوان بالکل تہِ کِہیٖنۍ۔ پتہٕ حظ چھِ باسان سٲلِم دیٖن تہِ، ایٖمان تہِ پونٛسہٕ۔ بوٗزتھا، یِمن حظ چھِ باسان بس لڑکہٕ چھِ تہٕ لڑکے گژھن آسٕنۍ۔ یِم زانٛہہ برونٛٹھ تہِ نہ اوس نہٕ یِوان درجہٕ دِنہٕ بالکل تہِ کِہیٖنۍ کورٮ۪ن، مگر پتہٕ گٔیو یہِ سٲلِم ختم۔ ییٚلہِ اسلام آیو، یہِ گٔیو سٲلِم کینٛہہ ختم۔ مگر آز حظ چھِ بیٚیہِ آمٕژ سۄے جہالت، سۄے جہالت حظ چھِ بیٚیہِ آمٕژ۔ وٕچھان چھِکھ نہ کیٛاہ چھِ آز گژھان، کِتھ کٲٹھۍ چھِ ماران یِمن، داجس پٮ۪ٹھ چھِ ژھٕنان یِمن کورٮ۪ن مٲرِتھ، کیٛاہ کیٛاہ چھِ یِوان یِمن سۭتۍ کرنہٕ، زٲلِتھ چھِ ژھٕنان یِمن نۄشن۔ وٕچھان چھَکھ نہ ژٕ؟ آنٹی جی، بہٕ حظ چھَس پنٛنہِ وٲرۍوِ آسان منٛزٕ، مےٚ حظ چھَم تھَر تھَر اَژان، یِم گژھن نہٕ مےٚ مٲرِتھ وٲرِتھ ژھٕنٕنۍ تاونَس۔ تۄہہِ چھَو حظ پَے، مےٚ حظ گوٚو خانٛدار نٮ۪بَر حظ، سُہ حظ گوٚو تعلیٖم حٲصِل کَرنہِ۔ مگر بہٕ حظ چھَس کُنسٕے زٔنِس آسان تَتھ گَرَس منٛز، یہِ حظ چھِ مے پَے، مےٚ کیٛاہ چھُ پٮ۪وان تَتھ گَرَس منٛز وٕچھُن۔ مےٚ حظ گٔے یِم وٕنہِ زٕے رٮ۪تھ، مگر تَتہِ حظ چھِ مےٚ زَن یِوان نوکرٲنٮ۪ن ہِنٛدۍ پٲٹھۍ سلوٗک کَرنہٕ۔ بہٕ حظ چھَس دَپان، میٛٲنۍ غلطی کیٛاہ؟ مےٚ کَم گۄناہ ٲسۍ کٔرۍمٕتۍ؟ بہٕ حظ چھَس دَپان، بہٕ کیٛاہ کَرٕ وۄنۍ؟ سُہ خانٛدار کَر یی مےٚ واپَس تہٕ بہٕ حظ روزٕ ہا ٹھیٖک تَتھ گَرَس منٛز۔ السلام علیکم باب صٲب، ٹھیٖک پٲٹھۍ چھِوا؟ اَصٕل پٲٹھۍ چھِو؟ سٲری چھِو حظ ٹھیٖک پٲٹھۍ؟ موج چھا ٹھیٖک؟ سایمہ جان چھا ٹھیٖک؟ سٲری چھِو ٹھیٖک پٲٹھۍ بابا؟ اہنہٕ، اہنہٕ گوٚبرا، ٹھیٖک پٲٹھۍ حظ، سٲری اَصٕل پٲٹھۍ۔ ہے، توتہِ سوٗزِ ہا شیٚچھی، شیٚچھی سوٗزِ ہا توتہِ زِ بہٕ آوُس۔ ہے، یِتھ کٲٹھۍ اچانک توتہِ ؤنۍ زِ ہا شیٚچھ سوٗزِ ہا کٲنٛسہِ اَتھِ، بہٕ آوُس، بہٕ یِمہٕ گَرٕ۔ ہے، یِتھ کٲٹھۍ اچانک آوُکھ ژٕ، ہا؟ باب صٲبا، بہٕ آوُس اَمہِ موٗجوٗب اچانک، مےٚ دوٚپ تُہۍ گٔژھِو خۄش۔ مےٚ دوٚپ تُہۍ گٔژھِو خۄش ییٚلہِ بہٕ اچانک یِمہٕ۔ بوٗزتھا باب صٲبا، بیٚیہِ نہ کِہیٖنۍ نہٕ۔ بیٚیہِ اَسہِ گٔے وۄنۍ زٕ رٮ۪تھ خانٛدرَس تہٕ بہٕ درٛاوُس نٮ۪بَر واپَس تعلیٖم حٲصِل کَرنہِ۔ بہٕ آوُس بیٚیہِ پنٛنہِ خانٛدارنہِ موٗجوٗب، سایمہ جانہِ موٗجوٗب۔ مےٚ دوٚپ بہٕ نِمَن وۄنۍ سۄ پانَس سۭتۍ توٗرۍ، بوٗزتھا بابا؟ مےٚ دوٚپ توتہِ پَتہٕ ییٖتِس کالَس بہٕ ختم کَرٕ تعلیٖم تہٕ پَتہٕ یِمو أسۍ واپَس اِنشاء اللہ۔ بوٗزتھا، بیٚیہِ نہ کِہیٖنۍ نہٕ اَمے موٗجوٗب۔ دوٚپمو حظ باب صٲب، سۄ کَتہِ، سایمہ جان کَتہِ؟ سۄ نہ چھَنہٕ أتھی یِوان، سۄ کَتہِ سایمہ جان؟ بیٚیہِ یہِ مٔمی کَتہِ چھِ؟ موج کَتہِ چھِ مےٚ؟ گوٚبرا، سۄ چھے موج أنٛدرٕ کَنۍ کِچنَس منٛز۔ نیر، نیر حظ تٔمۍ سٕے نِش۔ نیر، نیر، لَگہِ بَلاے، سۄ وَنی تٔتی پانَے، نیر، نیر۔ تا ژٕ آوکھا لٔجیا پَنٕنۍ موج بَلاے، لٔجیا پَنٕنۍ موج رَتہٕ چھَپہِ۔ ژٕ آوکھا توتہِ ؤنۍ زِ ہا بہٕ یِمہٕ گَرٕ۔ نہ توتہِ تھاوہاو أسۍ تھوڑا اِنتظام کٔرِتھ۔ اچانک آوُکھ ژٕ، لٔجیا پَنٕنۍ موج بَلاے۔ وَلہٕ وَلہٕ بِہِو ییٚتَس پَتھَر۔ اہنہِ موجے، ٹھیٖک پٲٹھۍ چھُس، اَصٕل پٲٹھۍ، شُکُر خۄدایَس کُن۔ مےٚ دوٚپ وۄنۍ کَتھ دِمو بہٕ بٔلۍ تۄہہِ تکلیٖفٕے، مےٚ دوٚپ بہٕ یِمہٕ اچانکٕے، تُہۍ تہِ گٔژھِو خۄشی۔ سایمہ جان کَتہِ؟ سۄ کیٛازِ نہٕ ییٚتہِ نٕے؟ سۄ نَے کِچنَس منٛز تہِ نہٕ کِہیٖنۍ، کَمرَس منٛز تہِ نہٕ کِہیٖنۍ، خٲرٕے چھِ سۄ کَتی؟ ہاں؟ نَو کیٛاہ وَنَے گوٚبرا، ییٚمہِ ساتہٕ ژٕ درٛامُت چھُکھ نا، تَمہِ ساتہٕ چھُ سُہ چھُ ساتھ تہٕ سُہ چھُ دۄہ، بوٗزتھا؟ تَتہِ پٮ۪ٹھ آو، أسۍ ٲسۍ زَن کَنڈٮ۪ن پٮ۪ٹھ، اَسہِ ناو دیُتُے نہٕ تٔمۍ اَکھ شاہ تہِ پَتھر بیٚہنہٕ، بوٗزتھا؟ تٔمۍ ہاو چھِ أسۍ نَژنٲومٕتۍ، تٔمۍ نہ ہاو چھُنہٕ اَسہِ کِہیٖنۍ وٕچھمُت، نہ پَتھ تہٕ برونٛٹھ نہ کینٛہہ۔ تٔمۍ ہاو نَژنٲے أسۍ، تٔمۍ ناو تھٲے نہٕ أسۍ کُنہِ لایق، منٛدچھٲیِن ہاو سٲرسٕے۔ دۄہَے دۄہَے ہاو ٲس ییٚتہِ لَڑٲے تُلان، بوٗزتھا؟ کیٛاہ وَنَے ژےٚ بہٕ گوٚبرا؟ وۄنۍ ہاو آوُس راتھ مول تہٕ تٔمۍ ہاو نی سۄ گَرٕ۔ أسۍ تہِ کیٛاہ وَنہاو، اگرے وَنہاوَس کینٛہہ تہٕ سُہ ہاو ژھٕنہِ ہا مٲرِتھ، بوٗزتھا گوٚبرا؟ ہاے میانہِ خۄدا صٲبا، یہِ کیٛاہ چھُس بہٕ بوزان؟ میانہِ خۄدا صٲبا، یوٚتام بہٕ سایمہ جان زانان، سۄ چھَنہٕ یِژھ کِہیٖنۍ تہِ، بِلکُل تہِ چھَنہٕ سۄ یِژھ کِہیٖنۍ۔ مےٚ باسان، بہٕ گژھٕ گۄڈٕ تُہُنٛدُے گَرٕ، پَتہٕ کَڑٕ بہٕ یِم پَلو وَلو، بہٕ بدلاو پَتہٕ سٲلِم کینٛہہ۔ مےٚ باسان، بہٕ دِمہٕ گۄڈٕ تِہِنٛدے گَرِ نظر۔